الله. نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل ضلالا مبينا. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. يقول الله تعالى وتبارك في القرآن العظيم: أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يلعن الله فلن تجد له نصيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعز الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل النفاق والمنافقين، وأذل الشرك والمشركين. اللهم رب يسر ولا تعسر وتمم بالخير. اللهم اشف أمراضنا يا شافي الأمراض. اللهم اشف أمراضنا يا شافي الأمراض. اللهم اقض حاجاتنا يا قاضي الحاجات. اللهم حل كل مشكلاتنا يا حلال المشكلات. اللهم اعتق رقابنا من النار ورقاب آبائنا وأمهاتنا وإخواننا من النار. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. تمام قسمٕکۍ تعریف، تمہید، شکر رب کائناتس حق، یس سٕنٛدِ فضل و احسان سۭتۍ أسۍ ییٚتٮ۪ن جمع چھِ، یُس رب کائنات سون حقیقی معبود، حقیقی مسجود چھُ، یس سٕنٛدٮ۪ن صفاتن اندر چھُ الشافی، بہترین شفا کرن وول۔ کائناتس اندر چھُنہٕ کانٛہہ رب کائناتس ورٲے یُس مرضن شفا چھُ کران، یُس فریاد رسی چھُ کران، یُس حاجت روٲیی چھُ کران۔ یس سٕنٛدٮ۪ن صفاتن اندر الباسط، القابض، یعنی ییٚمِس خۄش چھُس گژھان، تٔمِس چھُ رزقٕچ فراوانی عطا کران۔ یبسط الرزق لمن یشاء، ییٚمِس خۄش چھُس گژھان، تٔمِس چھُ واریاہ زیادٕ رزق عطا کران، تہنٛدِ خٲطرٕ چھُ رزقُک بندوبست کران۔ ویقدر، ییٚمِس خۄش چھُس گژھان، تٔمِس چھُ تنگی کران۔ امتحان کرنہٕ خٲطرٕ، آزمٲیش کرنہٕ خٲطرٕ دُنیاہس اندر، یس سٕنٛدٮ۪ن صفاتن اندر الہادی، یعنی ہدایت کرن وول، بار بار أسۍ پران، من یہدہ اللہ فلا مضل لہ ییٚمِس رۄبِ کائنات ہدایت کرِ، تٔمِس ہیٚکہِ نہٕ کانٛہہ گمراہ کٔرِتھ۔ ومن یضللہ فلا ہادی لہ، ییٚمِس رۄبِ کائنات گمرٲہی لیکھِ مقدرس، تٔمِس چھُنہٕ کانٛہہ ہدایت کرن وول۔ رۄبِ کائنات سٕنٛدیو حمد و ثنا پتہٕ ٲسِن بے شمار درود و سلام نبی رحمت صلی اللہ علیہ وسلمس، یِم بظٲہر اُمی ٲسۍ، ان پڑھ ٲسۍ، مگر کائناتٕکۍ استاد اعظم بنے، کائناتس ہووُکھ گاش رۄبِ کائنات سٕنٛدِ فضل و احسان سۭتۍ۔ یِمن مقام محمود رۄبِ کائناتن عطا کوٚر، مگر امہِ باوجود ٲس عاجزی تہٕ انکسٲری امہِ لحاظہٕ۔ صحابہ کرامن ٲسۍ سمجھاوان، لا تطرونی کما اطرت النصاریٰ عیسیٰ ابن مریم، مےٚ کھٲلۍزیو نہٕ بُلند درجس تِتھے پٲٹھۍ، یِتھ پٲٹھۍ عیسایو کھول، یِتھ پٲٹھۍ نصاراہو کھول عیسیٰ بن مریم علیہم الصلوٰۃ والسلام۔ میون درجہٕ چھُ رۄبِ کائناتن طے کوٚرمُت، انما انا عبد اللہ ورسولہ، بہٕ چھُس رۄبِ کائنات سُنٛد بندٕ، بیٚیہِ رۄبِ کائنات سُنٛد رسول۔ فقولوا عبد اللہ ورسولہ، مےٚ ٲسۍزیو ونان رۄب سُنٛد بندٕ تہٕ رۄب سُنٛد رسول۔ یِمن ورفعنا لک ذکرک خوشخبری رۄبِ کائناتن بوزنٲے، مگر امہِ باوجود ٲس عبادت تیٖژ، پایہِ مبارکن اوس وۄرم کھسان۔ عبادت کٔرۍ کٔرۍ ٲسۍ بار بار ونان رۄبِ کائناتس، سبحانک ما عبدناک حق عبادتک۔ رۄبِ کائنات، ژٕ چھُکھ پاک، مےٚ ہیٚچھ نہٕ تیٖژاہ عبادت کٔرِتھ، ییٖژاہ عبادت کرنُک حق مےٚ اوس۔ یِہنٛدٮ۪ن القابن اندر مزمل مدثر چھُ، یسُنٛد کردار قرآن مجیدن ووٚن، فقد لبثت فیکم عمرا من قبلہ۔ مےٚ چھِ عمرِ طویل گُزٲرمٕژ، 40 ؤری تۄہہِ برونٛٹھ کنہِ گُزٲرمٕتۍ۔ تُہۍ کیازِ چھِو نہٕ پننہِ عقلہِ کٲم ہٮ۪وان؟ یعنی بے داغ کردار، بے مثال کردار کائنات کٮ۪ن لوٗکن اندر یِمو پیش کوٚر۔ یسُنٛد گفتار چھُ قرآن مجید ونان، وما ینطق عن الہویٰ ان ھو الا وحی یوحیٰ۔ یِم پننہِ خواہش مطابق زانٛہہ ٲسۍ نہٕ دہانہِ مبارک کھولان، تیٚلی ٲسۍ کلام کران، تیٚلی ٲسۍ احکام دِوان، ییٚلہِ وحی ہٮ۪تھ اوس جبریل یِوان علیہ الصلوٰۃ والسلام۔ یسُنٛد اخلاق اَسہِ قرآن مجید ونان، رۄبِ کائنات قسم ہٲیِتھ ونان، وانک لعلیٰ خلق عظیم۔ اخلاق کِس اعلیٰ پیمانس پٮ۪ٹھ یسٕنٛز عظمت حدیث مبارکس اندر کوٚرُکھ بیان، فرمووُکھ، ان الجنۃ حرمت علی الانبیاء حتیٰ ادخلھا۔ جنت چھُ حرام انبیاء کرامن پٮ۪ٹھ علیہم الصلوٰۃ والسلامن پٮ۪ٹھ توٚتن تام، یوٚتن تام نہٕ جنتس دٲخل گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وانھا لمحرمۃ علی الامم حتیٰ تدخلھا امتی۔ اور یہِ جنت چھُ توٚتن تام باقی امتن پٮ۪ٹھ حرام، یوٚتن تام نہٕ جنتس دٲخل گژھِ میٲنۍ امت۔ غرض پرٛٮ۪تھ وقت اوس امتُک خیال، امتٕچ فکر آسان۔ رسول اکرم صلی اللہ تعالیٰ وعلیٰ آلہ واصحابہ وبارک وسلم۔ مسلمانو، سورہ نساءٕچ آیت نمبر 52ہُک اکھ ٹُکرٕ کوٚر مےٚ بیان۔ ومن یلعن اللہ فلن تجد لہ نصیرا۔ سورہ نساءس اندر رب کائنات فرماوان، مخاطب کران رسول کریم صلی اللہ علیہ وسلمس، ومن یلعن اللہ، ییٚمِس شخصس رب کائنات لعنت کرِ، فلن تجد لہ نصیرا۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ لٔبِو نہٕ تَمہِ خٲطرٕ کانٛہہ مددگار۔ کائناتس اندر آسہِ نہٕ کانٛہہ مددس تٔمِس، کائناتس اندر ہیٚکہِ نہٕ کانٛہہ تٔمِس فٲیدٕ واتنٲوِتھ، رۄب سٕنٛدِ قہرٕ تہٕ غضبہٕ نِش بچٲوِتھ، ییٚمِس شخصس رۄبِ کائنات لعنت کرِ۔ لعنت کیٛاہ گوٚو؟ لعنتُک مطلب گوٚو رۄب سٕنٛدِ رحمتہٕ نِش دوٗری۔ کائناتس اندر یُس گۄڈٕنیُک ملعون شخص چھُ، گۄڈٕنیُک شخص ییٚمِس رۄبِ کائناتن لعنت کٔر، سُہ چھُ ابلیس۔ سُہ چھُ اَسہِ سارنٕے خبر، ییٚلہِ رۄبِ کائناتن آدم علیہ الصلوۃ والسلام بنوو، ابلیسس حکم دیُتُن، آدم علیہ السلامس برونٛٹھ کنہِ کر سجدٕ۔ یہِ چھُے پننیو دستِ مبارکو مےٚ بنوومُت۔ یہِ چھِ اکھ عظمت، اکھ عظمت چھُ، ابو البشر چھُ، انسانن ہُنٛد مول چھُ آدم علیہ الصلوۃ والسلام۔ یہِ تہِ چھِ عظمت۔ بیٛاکھ عظمت چھِ پننہِ دستِ مبارکہٕ بنٲوۍ تِم رۄبِ کائناتن۔ حالانکہ رۄب ہیٚکہِ ہَس ؤنِتھ کُن فیکون، سُہ ہیٚکہِ ہا بٔنِتھ۔ یہِ رۄب سٕنٛز شان یِتھ پٲٹھۍ چھِ، انما اذا اراد شیئا ان یقول فیقول لہ کن فیکون۔ ییٚلہِ کُنہِ چیٖزُک ارادٕ چھُ کران، یہِ گژھِ بنُن، تتھ چھُ لفظ کُن پٮ۪وان تٔمِس ونُن، بن، سُہ چھُ بنان۔ آدم علیہ السلامس تہِ ہیٚکہِ ہا ؤنِتھ، بن، سُہ بنہِ۔ پننہِ دستِ مبارکہٕ سۭتۍ بناوُن مطلب گوٚو، یہِ چھِ عظمت۔ آدم علیہ الصلوۃ والسلامس۔ وۄنۍ آو ابلیسس حُکُم، شیطانس حُکُم، کر أمِس برونٛٹھ کنہِ سجدٕ۔ یِتھ پٲٹھۍ باقٕے فرشتن تہِ آو حُکُم۔ شیطان اوس جِنو اندر، مگر عظمت ٲس۔ أمۍ ٲس عبادت تمہِ آیہِ کٔرمٕژ، أمِس اوس ربِ کائنات وۄنۍ شُمار فرشتن منٛز کرُن۔ ییٚلہِ حُکُم آو، آدم علیہ السلامس برونٛٹھ کنہِ کٔرِو سجدٕ، أمۍ ابلیسن، أمۍ ملعوٗنن کوٚر نہٕ سجدٕ۔ اور ییٚلہِ نہٕ سجدٕ کوٚرنُے، پتہٕ ییٚلہِ ووٚنُن، ییٚلہِ پرٛژھیس سجدٕ کیازِ کوٚرُتھ، أمۍ دِژ غلط جسٹِفِکیشن۔ اکھ گوٚو گۄناہ کرُن، بیٛاکھ گوٚو پتہٕ کرِ ہا یہِ توبہٕ، دپہِ ہس، "رۄبا، غلطی گٔے، معٲفی دِ۔" مگر ابلیسن کوٚر نہٕ تہِ۔ ابلیسن کوٚر گۄناہ۔ گۄناہ کرنہٕ پتہٕ تٲیِب سپدنس برعکس کیٛاہ کوٚرُن؟ دوٚپُن، "انا خیر منہ۔" رۄبا، بہٕ چھُس امہِ کھۄتہٕ بہتر۔ "خلقتنی من نار و خلقتہ من طین۔" یہِ چھُتھ میٚژِ ہُنٛد بنوومُت، بہٕ چھُس یتھ نارُک بنوومُت، بہٕ چھُس امہِ کھۄتہٕ بہتر، بہٕ کیٛازِ کرٕ أمِس سجدٕ؟ یعنی پننہِ جایہِ لٲجِن دٔلیٖل ونٕنۍ، بہٕ چھُس امہِ کھۄتہٕ ٹھیٖک، بہٕ چھُس امہِ کھۄتہٕ تھوٚد، مےٚ پزِ نہٕ أمِس سجدٕ کرُن۔ اکھ کوٚرُن گۄناہ، اکھ گوٚو گۄناہ کرُن، بیٛاکھ گوٚو گۄناہ کرنہٕ پتہٕ غلط جسٹِفِکیشن دِنۍ، غلط تاویل کرُن، بحث کرُن پتہٕ، مےٚ کوٚر ٹھیٖک، پتہٕ نہٕ ماننُے۔ اکھ گوٚو گۄناہ کرُن، بیٛاکھ گوٚو پتہٕ نہٕ ماننُے، نہ، یہِ چھُ گۄناہ۔ اتھ پٮ۪ٹھ چھُنہٕ رۄبِ کائنات معٲفی دِوان، بلکہِ چھُ اتھ پٮ۪ٹھ عذاب۔ صحیح مسلمس اندر رسول اکرم صلی اللہ علیہ وسلم فرمو، "کل امتی معافی الا المجاہرین۔" میٲنۍ سٲری امتی، میٲنۍ تمام امتٕکۍ لوٗکھ، تِمن ہیٚکہِ معٲفی میٖلِتھ۔ ممکن چھُ گۄناہن پٮ۪ٹھ منٛگن معٲفی، رۄبِ کائنات کرِ تِمن معاف۔ میانٮ۪ن تمام اُمتین ہیٚکہِ رۄب معاف کٔرِتھ، الا المجاہرین، سوائے نہٕ تِم یِم گۄناہ کٔرِتھ پتہٕ فخر آسن کران، یا یِم اعلان آسن گۄناہ کران، یِم گۄناہ کٔرِتھ آسن تشہیٖر کران، اسہِ توٚگ گۄناہ کرُن۔ اکھ گوٚو گۄناہ کوٚر، رۄبِ کائناتن کوٚرُکھ پردٕ، رۄبس منٛگہِ ہن معٲفی، نہ، یِم چھِ گۄناہ کٔرِتھ پتہٕ تشہیٖر کران، اور یِمن لُکن چھنہٕ معٲفی، بلکہِ چھُ عذاب تِہنٛدِ خٲطرٕ۔ یِہوٚے غلطی کٔر ابلیسن، أمۍ کوٚر گۄناہ، گۄناہ پتہٕ کوٚرُن نہٕ توبہٕ، بلکہِ لٲجِن جسٹِفِکیشن دِنۍ، بٕے چھُس بہتر، اوے کوٚرمس نہٕ سجدٕ۔ رۄبِ کائناتن کیٛاہ کوٚرُس؟ "فاخرج منها فانک رجیم"، دفع گژھ ییٚتہِ، ژٕ چھُکھ رجیم، ژٕ چھُکھ مردود۔ "وان علیک لعنتی الی یوم الدین"، اور ژےٚ پٮ۪ٹھ چھِ قیامتس تام روزِ ژےٚ پٮ۪ٹھ میٲنۍ لعنت برسن۔ گۄڈٕنیُک شخص کائناتس اندر ابلیس۔ قیامتس تام روزِ أمِس لعنت رۄبِ کائنات سٕنٛز۔ اور أسۍ چھِ پرٛٮ۪تھ ساتہٕ منٛگان، "اعوذ باللہ من الشیطان الرجیم"۔ پناہ تٔمِس رۄبہٕ سٕنٛز منٛگان أمِس مردود شیطانس۔ یہِ چھُ مردود۔ رۄبِ کائنات سٕنٛدِ لعنتُک شکار گوٚو ابلیس، قیامتس تام روزِ أمِس رۄبہٕ سٕنٛز لعنت برسن۔ اسہِ ووٚن لعنت کیٛاہ گوٚو؟ لعنت گوٚو اگر رۄب لعنت کرِ، تمیُک مطلب گوٚو رۄبہٕ سٕنٛدِ رحمتہٕ نِش دوٗری۔ تمیُک مطلب گوٚو رۄبہٕ سُنٛد غضب تہٕ قہر، ییٚلہِ رۄب لعنت کرِ۔ اگر فرشتہٕ لعنت کرن، اگر رسول رحمت صلی اللہ علیہ وسلم کُنہِ جایہِ لعنت کٔر، تمیُک مطلب گوٚو بد دعا۔ ییٚلہِ رۄب لعنت چھُ کران، تمیُک مطلب گوٚو رۄب سُنٛد غضب تہٕ رۄب سُنٛد قہر، رۄب سٕنٛدِ رحمتہٕ نِش دوٗرٮ۪ر۔ ییٚلہِ رۄبس ورٲے فرشتہٕ کرن لعنت، رسول رحمت صلی اللہ علیہ وسلم کرِ لعنت، تمیُک مطلب گوٚو بد دعا۔ ییٚلہِ عام لُکھ کرن لعنت، تمیُک اکھ معنی چھُ لعن طعن، اردوس منٛز تہِ چھِ استعمال کران لعن طعن۔ یِتھ پٲٹھۍ حدیث مبارکس اندر آو، رسول کریم صلی اللہ علیہ وسلم ٲسۍ خطبہٕ دِوان۔ ییٚمہِ ساتہٕ خطبہٕ دِتُکھ، تتہِ اوس نہٕ لاؤڈ سپیکرُک انتظام اوس نہٕ آسان، سٲری بوزن اکی ساتہٕ، مستورات تہِ آسہٕ آسان الگ بِہِتھ۔ امہِ پتہٕ ییٚمہِ ساتہٕ خطاب فرمووُکھ، خطاب مۄکلووُکھ، پتہٕ سپٕدۍ متوجہ مستوراتن اور یِمن ووٚنُکھ، مستوراتن ووٚنُکھ، خواتیٖنن ووٚنُکھ، دوٚپُکھ، مےٚ وٕچھ جہنمس اندر اکثریت تُہنٛز، جہنمس اندر وٕچھ مےٚ خواتیٖنٕے زیادٕ۔ اور تمیُک وجہ کوٚرُکھ پتہٕ بیان۔ ییٚلہِ سبب پرٛژھُکھ کیازِ، وجہ کوٚرُکھ بیان، فرمووُکھ، زٕ چیٖز چھِ تۄہہِ خاتوٗنن اندر، تۄہہِ مستوراتن اندر چھِ زٕ بجہِ بُرٕ خصلت، یِمو سۭتۍ تُہۍ جہنمس جلدی زیادٕ چھِو واتان۔ نمبر 1 گوٚو خاندار سٕنٛز ناشُکری۔ یہِ چھُ اکھ سبب یُس تۄہہِ زیادٕ جہنمس واتنایو۔ نمبر 2 گوٚو کثرت سان چھُو تُہۍ لعنتُک لفظ کران۔ تُہۍ چھِو کثرت سان لعنتُک لفظ استعمال کران، یہِ چھُ بیٛاکھ وجہ۔ گوٚو ییٚلہِ انسان لعنتُک لفظ استعمال چھُ کران، امیُک مطلب چھُ آسان لعنت۔ یا ہیٚکہِ یہِ تہِ ہۄتھ معنیَس منٛز یِتھ، بد دعا۔ اگر کٲنٛسہِ انسان ونہِ کُنہِ چیٖزس اکھ لعنت، تمیُک مطلب گوٚو یہِ چھُ بد دعا کران یا یہِ چھُ لعن طعن کران۔ مگر فی الحال وٕچھو أسۍ، یُس أسۍ مختصرن یِمن منٹن اندر کٕم بدقسمت لُکھ چھِ تِم۔ اکھ گوٚو ابلیس نمبر 1۔ وۄنۍ گوٚو بیٛاکھ، ابلیسس سۭتۍ سۭتۍ کٕم بدنصیب تہٕ بدبخت لُکھ چھِ، یِمن لعنت چھُ کران ربِ کائنات، یِمن لعنت چھُ کران رسول کریم صلی اللہ علیہ وسلم، یِمن لوکن پٮ۪ٹھ رۄب سُنٛد قہر، رۄب سُنٛد غضب، رۄب سُنٛد پھٹکار چھُ قیامتس تام۔ تِم بدقسمت لوٗکھ کٕم چھِ؟ رۄب سٕنٛز لعنت کٕمن لوکن پٮ۪ٹھ چھِ؟ نمبر 1، ان الذین یکتمون ما انزلنا من البینات۔ رۄب فرماوان، تِم لُکھ یِم زن کھٔٹِتھ چھِ تھاوان یہِ مےٚ نٲزِل کوٚر، واضح آیات یِم مےٚ نٲزِل کرِ، واضح دلیل یِم مےٚ نٲزِل کرِ، من بعد ما بیناہ للناس فی الکتاب، امہِ پتہٕ کتابہِ اندر کٔرۍ مےٚ واضح احکام نٲزِل لوٗکن ہٕنٛدِ خٲطرٕ۔ مگر یِمو لُکو یہِ چھُپو، موٚٹھۍ پٲٹھۍ ونو، یِم لُکھ حق چھِ چھُپاوان، یِم لُکھ قرآن حدیثس اندر کینٛہہ یِم احکام لُکن ہٕنٛدِ خٲطرٕ نٲزِل کرنہٕ آیہِ، یِم لُکھ یہِ قرآن و حدیث منٛز یہِ پزر کھٔٹِتھ چھِ تھاوان، پوٚز کھٔٹِتھ چھِ تھاوان پننہِ ذٲتی مفاد خٲطرٕ، یۄس اہل کتابن منٛز اکھ بُرٕ خصلت، مگر آز چھِ مسلمانن اندر۔ پتہ چھُ بخاری شریفس منٛز چھُ یہِ حدیث مبارک، مگر اگر أسۍ لوٗکن ووٚن، لوٗکھ گژھن اَسہِ نِش دوٗر۔ اگر أسۍ لوٗکن ونو، نہ، یہِ چیٖز چھُو تُہۍ کران، مگر حدیثس منٛز چھُ آمُت، یہِ چیٖز چھُنہٕ صحیح، لوٗکھ دپن اَسہِ، آز تام کیازِ ووٚنمُت؟ لوٗکھ گژھن اَسہِ نِش دوٗر، سون بزنس گژھِ بنٛد، سٲنۍ ذٲتی مفاد گژھن ختم۔ امہِ موٗجوٗب چھِ پتہٕ تِم سان کھٔٹتھٕے تھاوان۔ یہِ چھُ آز تہِ موٗجوٗد۔ مگر رۄب فرمان، اولئک یلعنہم اللہ ویلعنہم اللاعنون۔ یِمن حق چھُپاون والٮ۪ن، واعظن، عالمن، یِمن پٮ۪ٹھ چھُ رۄب سٕنٛز لعنت تہٕ لعنت کرن والٮ۪ن ہٕنٛز لعنت۔ یہِ گوٚو اکھ گروپ، یِم زن پوٚز چھُپاوان آسن، یِم پوٚز کھٔٹِتھ تھاون، تِمن پٮ۪ٹھ چھُ رۄب سٕنٛز لعنت۔ نمبر 2، کٕمن لوکن پٮ۪ٹھ چھُ رۄب لعنت کران؟ لعن الذین کفروا من بنی اسرائیل علی لسان داؤد وعیسی ابن مریم۔ بنی اسرائیلو اندر چھِ کینٛہہ لوٗکھ، یِمن لعنت کٔر داؤد علیہ السلامن، یِمن لعنت کٔر عیسیٰ علیہ الصلوۃ والسلامن، یِمن آیہِ لعنت کر، یِمن ٲسۍ پیغمبر لعنت کران۔ کیازِ؟ رۄب فرماوان، ذالک بما عصوا وکانوا یعتدون۔ تتھ چھُ وجہ، یِمو کٔر نافرمٲنی، یِم درٛایہِ حدٕ نٮ۪بر، یِم رۄبِ کائناتن حد مقرر ٲسۍ کٔرمٕتۍ، یِم ٲسۍ نہٕ تِمن حدن، شرعی حدوٗدن ہُنٛد ٲسۍ نہٕ یِم خیال تھاوان۔ یِمن کٔر پیغمبرو لعنت۔ کانوا لا یتناہون عن منکر فعلوہ۔ وجہ کیٛاہ چھُ؟ کٕمن لوکن پٮ۪ٹھ آیہِ لعنت کرنہٕ؟ یِم نسا چھِنہٕ بُرٲیو نِش رُکاوان۔ معاشرس اندر چھُ بگاڑ، معاشرس اندر چھِ بے حیٲیی، معاشرس اندر چھِ بے شرمی، مگر یِم چھِنہٕ اتھ خلاف زانٛہہ آواز تُلان۔ یِم ٲسۍ لُکھ، یِم ٲسۍ وٕچھان گۄناہ کران، یِم ٲسۍ دپان، اسہِ کیٛاہ، سانہِ قبرِ چھُ کھا وسُن؟ یِمنٕے لُکن، یِم ٲسۍ پننہِ جایہِ ٹھیٖک، مگر اکھ غلطی ٲسٕکھ، یِم ٲسۍ دپان، بیٚیِس چھُنہٕ سانہِ قبرِ وسُن، ییٚمِس یہِ خۄش گژھِ سُہ کرِ۔ کانٛہہ چھُ شراب چٮ۪تھ سڑکہِ پٮ۪ٹھ پٮ۪وان، نالہِ منٛز پٮ۪وان، دپان، پیٚیہِ نہٕ، مول موج سزیوس نہٕ، بہٕ کیٛازِ سزس؟ یِم چھِ وٕچھان بے حیٲیی، یِم چھِ وٕچھان معاشرس اندر گۄناہ دٲری، یِم چھِ دپان، اسہِ کیٛاہ، سانہِ قبرِ چھُنہٕ یِمن وسُن۔ یِمن لوٗکن، کانوا لا یتناہون عن منکر فعلوہ۔ یِم زن منکرات گژھان ٲسۍ، گۄناہ گژھان ٲسۍ، یِم ٲسۍ نہٕ تِمو نِش رُکاونٕے۔ سبب بنیو، یِمن کٔر پیغمبرو لعنت۔ لبئس ما کانوا یفعلون، واریاہ بُرٕ چھِ یِم کران۔ یِم بے حیٲیی نِش نہ رُکاوُن، گۄناہ وٕچھِنۍ سماجس اندر، گرن اندر وٕچھان أسۍ گۄناہ، گرن اندر چھِ أسۍ وٕچھان بے حیٲیی کمہِ آیہِ چھِ۔ اکھ اوس پرون اکھ زمانہٕ اوس سُہ، دپان ٲسۍ گامس منٛز اوس کُنہِ جایہِ اگر کانٛہہ آسہِ ہا، دپان ٲسۍ فلٲنۍ چھُنہٕ ٹھیٖک۔ آز چھُنہٕ گرے کانٛہہ ییٚتہِ دپو أسۍ یتھ کُن نہٕ أنٛدٕج وتھِ۔ آز چھُنہٕ کانٛہہ گرے سُہ معاشرس اندر ییٚتٮ۪ن أسۍ وٕچھان چھِ نسا اسلام نِش واریاہ دوٗر، بلکہِ بے حیٲیی تہٕ بے شرمی ہُنٛد سہلاب پرٛٮ۪تھ گرس اندر۔ آز ہٮ۪کو نہٕ أسۍ ؤنِتھ فلٲنۍ چھُ، أسۍ چھِ پرٛٮ۪تھ گرس اندر وٕچھان۔ مگر ییٚلہِ نہٕ گرس اندر گریُک خاندار وۄنۍ یہِ بُرٲیی رُکایہِ، یہِ بے حیٲیی رُکاونُک سدباب کرنہٕ خٲطرٕ کانٛہہ پلاننگ کرِ، یِمن بچن، گرِکٮ۪ن بٲژن نصیحت کرِ، تیٚلہِ چھِ یِتھٮ۪ن لوٗکن پیغمبرن ہٕنٛز لعنت رۄب کران بیان۔ یِمن لوٗکن آیہِ لعنت کرنہٕ پیغمبرن ہٕنٛزِ زبٲنۍ۔ یِم ٲسۍ وٕچھان معاشرس اندر، یِم ٲسۍ وٕچھان گرن اندر گۄناہ، مگر پتہٕ ٲسۍ نہٕ رُکاوان یِم کِہیٖنۍ۔ آز چھِ تَمہِ کھۄتہٕ بٔڑ بدقسمتی، آز چھُنہٕ گۄناہ گۄناہ سمجھنٕے یِوان۔ رُکایہِ کُس؟ رُکایہِ اِنسان تیٚلہِ، اگر کٲنٛسہِ وٕچھ کانٛہہ شخص ژوٗر کران، یہِ دَپٮ۪س، یہِ چھُے گۄناہ۔ مگر ژوٗرِ علاوٕ چھِ واریاہ تِم گۄناہ، یِم زن پٔزۍ پٲٹھۍ گۄناہ چھِ۔ صحابہ کرام ٲسۍ تِمن سمجھان، یِم چھِ پہاڑس ہی گۄناہ۔ اسہِ چھِنہٕ آز تِم باسنٕے گۄناہ۔ ییٚلہِ نہٕ اَسہِ باسے یہِ گۄناہ، أسۍ رُکاوو تِمن نِش۔ گوٚو دوٚیمہِ قٕسمٕکۍ لُکھ، یِمن لعنت کرنہٕ چھِ یِوان، یِمن زن رۄب سُنٛد قہر تہٕ غضب چھُ نٲزِل گژھان، تِم گٔے یِم بُرٲیی وٕچھان، پتہٕ آسن نہٕ رُکاوان کِہیٖنۍ۔ نمبر 3، ألم تر إلى الذين أوتوا نصيبا من الكتاب يؤمنون بالجبت والطاغوت۔ جماعتھا وٕچھِو بنی اسرائیل اندر، اہل کتابو اندر، یِمن کتاب دِنہٕ آیہِ، یِم کیٛاہ چھِ کران؟ یِم چھِ جادو، جودس پٮ۪ٹھ ایمان۔ جادوس پٮ۪ٹھ چھِ یِم ایمان انان، یِم چھِ جود کران تہِ، تمِچ تصدیق کران تہِ۔ جادو، جود کرٕنۍ، یہِ ٲس تِمن بُرٕ خصلت، مگر یہِ چھِ آز مُسلمانن اندر تہِ لبنہٕ یِوان۔ آز چھُ مُسلمان تہِ بیٚیِس مُسلمان سٕنٛز اگر کینٛہہ وٕچھُن رٕژر، یہِ چھُ پریشان گژھان، دپان، أمِس کیٛازِ چھُ میانہِ کھۄتہٕ زیادٕ، یہِ گژھِ میانہِ کھۄتہٕ واریاہ بۄن وسُن۔ أمِس کیٛازِ چھُ صحت، أمِس گژھِ نہٕ صحت روزُن۔ أمِس کیٛازِ چھُ گرِ خوشی، اَسہِ کیٛازِ پریشٲنی، أمِس تہِ تُلو پریشٲنی۔ پتہٕ چھُ یہِ پیٖرن نِش گژھان، پتہٕ چھُ یہِ روافضن نِش گژھان، اور اَمہِ پتہٕ چھُ جود أمِس۔ حالانکہ یہِ جود کرن وول، جود کرناون وول، جادوگرس پٮ۪ٹھ یقین کرن وول، یِم چھِ سٲری کٲفر بنان۔ یہِ چھُ سورُے کُفر۔ جود کرٕنۍ تہِ، جود کرناوٕنۍ تہِ، اتھ پٮ۪ٹھ جادوگرس نِش گٔژھِتھ تٔمِس پٮ۪ٹھ بھروسہٕ کرُن تہِ، یہِ چھُ کُفر۔ یِم چھِ شیطٲنی کامہِ۔ أولئك الذين لعنهم الله، یِمن لوٗکن چھُ رۄبِ کائنات لعنت کران۔ گوٚو ترٛیٚیِم جماعت، ترٛیٚیِمہِ قٕسمٕکۍ لوٗکھ، یِمن رۄب لعنت چھُ کران، یِم رۄب سٕنٛدِس لعنتٕکۍ مستحق چھِ بنان، تِم گٔے یِم جادو کرن، یِم جود کرن یا جادوگر سٕنٛزِ کتھِ پٮ۪ٹھ بھروسہٕ کرن۔ نمبر 4، والذين ينقضون عهد الله من بعد ميثاقه، یِم لوٗکھ رۄب سُنٛد عہد پھٕٹراوان چھِ، عہد کرنہٕ پتہٕ، ويقطعون ما أمر الله به أن يوصل، بیٚیہِ چھُ یہِ رۄبن دیُتمُت حُکم جوڑنُک، یعنی رشتہٕ دٲری جوڑِو، رشتہٕ جوڑِو، رشتہٕ پھٕٹرٲیزیو نہٕ۔ یِم چھِ سُہ پھٕٹراوان، یِم چھِ قطع رحمی کران، یِم چھِ صلہ رحمی کران۔ ويفسدون في الأرض، بیٚیہِ چھِ زٔمیٖنس منٛز فساد تُلان۔ یِم لُکھ رۄب سُنٛد عہد پھٕٹراوان، یعنی وعدٕ کیٛاہ چھِ کران؟ مٲسۍ یامس منٛز کوٚرُکھ وعدٕ، وۄنۍ کھیوٚو نہٕ حرام۔ شیٚمہِ قدرِ منٛز ترٛووُکھ اوٚش، وۄنۍ کرو نہٕ غلط۔ یہِ گوٚو وعدٕ، یہِ چھُ رۄبس سۭتۍ وعدٕ آسان۔ امہِ پتہٕ یہِ کُن ماہِ رمضان مۄکلیو، یِم لٔگۍ بیٚیہِ حرام کھٮ۪نس، یِم لٔگۍ بیٚیہِ گۄناہ گٲری، یِم چھِ کلمہٕ پران لا الہ الا اللہ، پتہٕ چھِ تمہِ پتہٕ بیٚیہِ شرک کران، یِم چھِ نماز پران، پتہٕ نٮ۪بر نیران تہٕ حرام کھٮ۪وان، یِم چھِ شرک و بدعت کٔرِتھ معاشرس اندر فساد تُلان۔ یِمن لوٗکن متعلق، أولئك لهم اللعنة ولهم سوء الدار، یِہنٛدِ خٲطرٕ چھُ لعنت۔ ژوٗرمہِ قٕسمٕکۍ لوٗکھ، یِم عہد وعدٕ کران، توبہٕ کران، پتہٕ تمہِ پتہٕ بیٚیہِ گۄناہ کران، بیٚیہِ معاشرس اندر فساد پھٲلاوان۔ فساد کیٛاہ چھُ؟ فساد چھُ شرک فی الارض۔ زٔمیٖنس پٮ۪ٹھ ییٚلہِ شرک کرو، رۄب سٕنٛدِ عبادتس اندر بیٚیہِ کانٛہہ شریٖک کرہون، یہِ چھُ فساد۔ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس رسالتس اندر بیٚیہِ کانٛہہ شریٖک کرہون، یعنی بدعات، دینس اندر تِم تِم چیٖز ایڈ کرو، دٲخل کرو، یِہنٛز تعلیٖم دِژ نہٕ رسول کریم صلی اللہ علیہ وسلم، یہِ چھُ فساد فی الارض۔ یِمن لوٗکن چھُ رۄب فرمان، أولئك لهم اللعنة، یِہنٛدِ خٲطرٕ چھِ لعنت، ولهم سوء الدار، یِہنٛدِ خٲطرٕ چھُ بُرٕ گرٕ، یِہنٛدِ خٲطرٕ چھُ جہنم رۄبِ کائناتن تیار کوٚرمُت۔ یِم لُکھ وعدٕ پھٕٹراوان، توبہٕ کٔرِتھ پتہٕ بیٚیہِ گۄناہ کران یا معاشرس منٛز فساد پھٲلاوان، تِہنٛدِ خٲطرٕ چھُ لعنت، بیٚیہِ چھُ تِہنٛدِ خٲطرٕ جہنم۔ گوٚو ژور۔ نمبر 5، بہٕ وَنہٕ موٹ موٹ یَتھ وقتس اندر 5، 10 پوینٹ، کٕم کٕم لُکھ چھِ یِمن رۄب سٕنٛز لعنت چھِ یِوان کرنہٕ۔ نمبر 5، إن الذين يؤذون الله ورسوله لعنهم الله وأعد لهم عذابا مهينا۔ یِم لُکھ تکلیف چھِ رۄبس دِوان، یِم لُکھ تکلیف چھِ دِوان رسول کریم صلی اللہ علیہ وسلمس، لعنهم الله، یِہنٛدِ خٲطرٕ چھُ لعنت رۄب کران۔ یِمن چھُ رۄب لعنت کران، یِم رۄبس تکلیف دِن۔ رۄبِ کائناتس کُس ہیٚکہِ تکلیف دِتھ؟ رۄبس کُس ہیٚکہِ تکلیف واتنٲوِتھ؟ سۄ چھَنہٕ کٲنٛسہِ مجال۔ مگر امیُک مفہوم، امیُک معنی کیٛاہ چھُ؟ امیُک معنی چھُ، یِم لُکھ شرک چھِ کران، تِم چھِ رۄبس تکلیف واتناوان۔ کیٛازِ شرک چھُنہٕ رۄبِ کائناتس پسند۔ یِم لُکھ تِم کامہِ کرن، یِم رۄبس ناپسند آسن، گویا یِمو دیُت تکلیف رۄبس۔ اور محشرس اندر آسہِ اکھ اعلان یہِ تہِ، وما قدروا الله حق قدره، یِمو کٔر نہٕ رۄبس سۄ قدر یۄس تٔمِس شوٗبہِ ہا۔ یِمو کھٲلۍ بدل بدل بندٕ رۄب سٕنٛدِس درجس۔ یِمو دِتۍ رۄب سٕنٛدِ اختیار رۄب سٕنٛدٮ۪ن بندن۔ یہِ گوٚو، یِمو کوٚر رۄبس سۭتۍ شریٖک کھڑا، یِمو واتنوو تکلیف رۄبس۔ اور رسول کریم صلی اللہ علیہ وسلمس سۭتۍ تکلیف واتناوُن کیٛاہ گوٚو؟ بدعات دیٖنس منٛز ایڈ کرٕنۍ۔ بقول امام مالک علیہ رحمہ، یُس دیٖنس منٛز سۄ کانٛہہ نٔو کٲمہ کرِ، ییٚمیُک حُکم دیُت نہٕ رسول کریم صلی اللہ علیہ وسلمو، تٔمۍ سُنٛد گُمان چھُ، نعوذ باللہ، خیانت چھِ کٔرمٕژ رسول کریمن صلی اللہ علیہ وسلم۔ امیُک مطلب گوٚو، یہِ چھُ تکلیف واتناوان رسول کریم صلی اللہ علیہ وسلمس۔ یُس دیٖنس منٛز نین چیٖزن ہُنٛد ایڈیشن چھُ کران، نٔے نٔے چیٖز چھُ ناو دِوان، یہِ گوٚو دیٖن۔ تِم ٲسۍ نہٕ دیٖن۔ ثواب کہِ نیتہٕ چھُ یہِ کانٛہہ کٲمہ کران، مگر تمیُک حُکم اوس نہٕ دیُتمُت رسول کریمن صلی اللہ علیہ وسلمن۔ أمِس چھُ باسان، بہٕ چھُس رٕژر کران، مگر یہِ چھُ آسان تکلیف واتناوان رسول کریم صلی اللہ علیہ وسلمس۔ لعنہم اللہ، یِمن لوٗکن تہِ چھُ لعنت رۄب کران۔ وَأَعَدَّ لَهُمْ عَذَابًا مُهِينًا، اور یِہنٛدِ خٲطرٕ چھُ تیار رسوا کرن وول عذاب رۄبِ کائناتن۔ اوے چھِ أسۍ بار بار مسلمانو زیادٕ زور آسان أتھۍ چیٖزس پٮ۪ٹھ دِوان، شرک مت کٔرۍتو، بدعت مت کٔرۍتو۔ کیٛازِ شرک کٔرِتھ کیٛاہ چھُو کران؟ شرک کٔرِتھ چھُو نہٕ رۄب خۄش گژھان، شرک کٔرِتھ چھُو تۄہہِ ناراض رۄب کران، شرک کٔرِتھ چھُو تۄہہِ تکلیف رۄبس واتناوان، بدعات ایڈ کٔرِتھ چھُو تۄہہِ تکلیف واتناوان رسول کریم صلی اللہ علیہ وسلم۔ اور شیطان چھُ یژھان تی۔ شیطان چھُ ملعون۔ شیطان کوٚر رۄبِ کائناتن لعنتس اندر گرفتار۔ وۄنۍ چھِ کوٗشش تٔمۍ سٕنٛز یِہوٚے، باقٕے لُکھ تہِ گژھن ملعون بنٕنۍ، باقٕے لُکھ تہِ گژھن لعنتس گرفتار گژھٕنۍ۔ اوے موٗجوٗب چھُ شرکٕچ زیادٕ تعلیٖم دِوان۔ اوے موٗجوٗب اگر تُہۍ پٔرِو، شرکُک آغاز کِتھ پٲٹھۍ چھُ گوٚمُت، ییٚلہِ أسۍ پران چھِ، یہِ شرک کِتھ پٲٹھۍ آو، تتھ منٛز چھِ أسۍ وٕچھان زبردست دخل شیطان سُنٛد۔ شیطانن کِتھ پٲٹھۍ کوٚر وارٕ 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 انسان تیار شرک کرنہٕ خٲطرٕ۔ کیٛازِ شیطانس چھِ خبرٕے، ساروی کھۄتہٕ بٔڑ لعنت یۄس وسان چھِ، سۄ چھِ مشرکس وسان۔ ساروی کھۄتہٕ بٔڑ لعنت یۄس وسان چھِ، سۄ چھِ بدعتیس وسان۔ لہذا چھُ کوٗشش سُہ کران، مسلمان گژھِ یا شرکس اندر پھسُن، یا گژھِ بدعتن اندر پھسُن، اور یہِ تہِ گژھِ مے سۭتۍ ملعون۔ یہِ چھُ پوٗنٛژِم۔ نمبر 6، ان الذین یرمون المحصنات الغافلات المؤمنات، یِم لُکھ غافل مومن مستوراتن تہمت لاگن، یِم لُکھ مومن خواتیٖنن تہمت چھِ لاگان، مگر سۭتۍ چھُ بیٛاکھ صفت غافلات۔ یِم سیوٚد سادٕ آسن، تِم چھِنہٕ صرف گرٕ کٲمہ کران، تِمن چھنہٕ باقٕے پاے آسان۔ مگر آز چھنہٕ یِژھ خاتوٗن، آز ہٮ۪کو نہٕ أسۍ لٔبِتھٕے یِم خاتوٗن، یِم مومنات تہِ آسن، غافلات تہِ آسن، صرف آسن یِہوٚے گرٕ کٲمہ کران، باقیس آسن نہٕ سَزان۔ آز چھِ سانہِ ماجہِ بیٚنہِ انٹرنیٹس پٮ۪ٹھ اَسہِ برونٛٹھ۔ آز آسہِ نہٕ تۄہہِ تیوٗت، أسۍ چھِنہٕ تۄہہِ انسٹاگرام چلاوان یوٗت سانہِ لڑکی آسن، سانہِ کورِ آسن چلاوان۔ واٹس ایپ تہٕ فیس بُکس پٮ۪ٹھ سٹیٹس تہٕ باقٕے چیٖز، تِم چھِ واریاہ برونٛٹھ، یِم چھِ واریاہ ٹیکنیکل آز گٔمٕژ۔ آز چھِنہٕ تِم غافلات سانہِ ماجہِ بیٚنہِ، یِمن نہٕ پَیی آسہِ، تِم آسن دَپان، بس وارِ کٲمہ کرو، گرٕ کٲمہ کرو، تِم چھِنہٕ آز، یِم چھِ مردو کھۄتہٕ واریاہ برونٛٹھ آز اتھ سلسلس اندر۔ مگر رۄب چھُ کٕمن عزت کران؟ عزت کٕمن لوٗکن چھُ؟ قدر کٕمن لوٗکن چھُ؟ یِمن متعلق وۄنۍ رۄب فرماوان، یُس یِمن خواتیٖنن تہمت لاگہِ، یِم زن غافلات آسن، یِم مومنات سیوٚد سادٕ خواتیٖن آسن، مومن آسن، یُس پتہٕ یِمن تہمت لاگہِ، رۄب فرمان، لعنوا فی الدنیا والآخرہ، دُنیاہس اندر تہِ یِمن لعنت، ٲخرتس اندر تہِ یِمن لعنت۔ یُس یِمن سیوٚد سادٕ مومن خواتیٖنن تہمت لاگہِ، تِمن تہِ چھِ لعنت۔ امہِ پتہٕ نمبر 7، موٚٹ موٚٹُے ونہٕ بہٕ، رسول کریم صلی اللہ علیہ وسلمن ییٚمہِ ساتہٕ مرض الوفات اوس، رسول کریم صلی اللہ علیہ وسلمن متعلق چھِ أسۍ پران، قرآن مجید چھُ اَسہِ ونان، وما ارسلناک الا رحمۃ للعالمین۔ تِم ٲسۍ رحمت کائنات خٲطرٕ، تِم ٲسۍ نہٕ بد دعا کٲنٛسہِ دِوان۔ گۄڈٕ چھُ سمجھُن یِہوٚے، تِم ٲسۍ نہٕ بد دعا کٲنٛسہِ دِوان۔ وۄنۍ اگر تِمو زانٛہہ کٲنٛسہِ بد دعا دیُت، تُہۍ وٕچھِو، سُہ چھُ تٔتھۍ لایق اوسمُت۔ اگر رسول کریم صلی اللہ علیہ وسلم، تِمن ہُنٛد اکھ صفت چھُ قرآن مجیدس اندر، عزیز علیہ ما عنتم، اگر تۄہہِ کھۄرس کُن تہِ آسِوٕ، تِمن چھُ تکلیف گژھان۔ مسلمان سُنٛد تکلیف چھُنہٕ برداشت کران رسول کریم صلی اللہ علیہ وسلم کِہیٖنۍ۔ وۄنۍ کتہِ آسن تِم بد دعا پننِس اُمتیس دِوان؟ چھُ نامُمکن۔ وۄنۍ اگر تِمو امہِ پتہٕ تہِ کٲنٛسہِ بد دعا دیُت، تُہۍ وٕچھِو سُہ کوٗتاہ بدبخت آسہِ تیٚلہِ۔ بیٚیہِ تہٕ ٲخری وقت، ییٚمہِ ساتہٕ وۄنۍ ییٚمہِ دُنیا نیرُن چھُ، تَمہِ ساتہٕ کَرِ واریاہ نصیحت تِمو، واریاہ وصیحت اُمتس تِمو، یِم یِم چیٖز کٔرۍزیو۔ مرض الوفات چھُ، ییٚمہِ دُنیا چھُ نیرُن، تَپھ چھُ واریاہ زیادٕ، تَتھ حالتس اندر چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ لعن اللہ الیہود والنصارى، کثرت سان ٲسۍ فرماوان، رۄب کٔرِن لعنت یہود و نصاراہن۔ اوٚتن تام لعنت ٲسۍ نہٕ تِم کران استعمال۔ امہِ وِزِ چھِ تِم بار بار ونان، لعنت کٔرِن رب یہود و نصارا۔ نما کیازِ؟ اتخذوا قبور انبیائہم مساجد۔ تِمو بنایہِ پننٮ۪ن نبیَن ہٕنٛز قبرٕ سجدٕ گاہ۔ تِمن ییٚتٮ۪ن کانٛہہ پیغمبر دفن اوس، تِمو لوگ تتٮ۪ن سجدٕ کرُن۔ اتھ سلسلس اندر چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ یِمن ٲسِن رب سٕنٛز لعنت، یِمو بنایہِ نبیَن ہٕنٛز قبرٕ سجدٕ گاہ۔ مگر ییٚلہِ آز وٕچھو، اکھ گٔے نبیَن ہٕنٛز قبرٕ، بیٛاکھ گوٚو تمہِ بۄن ؤسِتھ اَسہِ بنٲے تِمن چیٖزن سجدٕ گاہ، یِمن نہٕ کانٛہہ وُکت ٲس۔ ہُمو بنٲے پیغمبرن ہٕنٛز قبر۔ ییٚتہِ اگر اکھ انسان بنایہِ ولی خداے سٕنٛز قبر، ولی خداے تِمن چھُ ربس نِش اکھ درجہٕ اکھ، مگر پیغمبرس ہیوٚر ما کھسن؟ ییٚلہِ پیغمبر سٕنٛز قبر سجدٕ گاہ بناونس پٮ۪ٹھ گٔے لعنت، ولی خداے سٕنٛز قبر سجدٕ گاہ بناونس پٮ۪ٹھ تہِ آسہِ لعنت۔ کیازِ ولی خداے اولیاءن ہٕنٛدۍ کھۄتہٕ تھوٚد گٔے صحابہ کرام، صحابن ہیوٚر گٔے انبیاء کرام۔ فرمووُکھ، تِم ٲسۍ انبیاء کرامن ہٕنٛزن قبرن نِش سجدٕ کران، رب کٔرِنکھ لعنت۔ اگر وۄنۍ کانٛہہ اولیاءن ہٕنٛز قبرِ نِش سجدٕ کرِ، تٔمِس تہِ چھِ لعنت۔ مگر یتھ قومس اندر چھُنہٕ تیُتھُے، یتھ قومس اندر چھِنہٕ مردن نِش یوت، یتھ قومس اندر چھِ زِنن برونٛٹھ کنہِ تہِ سجدٕ یِوان۔ تُہۍ چھِو سوشل میڈیاہس پٮ۪ٹھ کُنہِ جایہِ وٕچھان، کُنہِ جایہِ چھُ پیٖر بِہِتھ کُرسی پٮ۪ٹھ، اورٕ چھِ مستوٗرات یِوان برونٛٹھ کنہِ سجدٕ، اورٕ چھِ لُکھ یِوان برونٛٹھ کنہِ چھِ آسان پیٖرس سجدٕ۔ تِمو فرموو، یِم زن پیغمبرن ہٕنٛزن قبرن چھِ سجدٕ گاہ بناوان، ربِ کائنات کٔرِنکھ لعنت۔ ییٚتہِ اگر اَسہِ کُنہِ جایہِ کانٛہہ موٚٹ کُل کُنہِ جایہِ وٕچھ، اَسہِ چھُ باسان، یہِ تہِ چھُ، یوٚتَن تام ییٚلہِ أسۍ اَتٮ۪ن سجدٕ کرو، خٲر برکت میلہِ۔ حالانکہ اَسہِ ٲسۍ خٲر برکت خٲطرٕ بہتریٖن تعلیٖم دِژمٕژ رسول کریم صلی اللہ علیہ وسلم۔ یہِ گوٚو سۭتۍ موٚٹ موٚٹ وَنہٕ بہٕ، کیٛازِ وقت چھُ تیوٗت۔ ٲٹھِم لعنت کٕمن کٔر؟ رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، لعن اللہ الناظر والمنظور الیہ۔ رب کٔرِن تِمن لعنت یِم غٲر محرمن وٕچھان آسن۔ بیٚیہِ کٔرِن تِمن تہِ لعنت یِمن وٕچھنہٕ آسہِ یِوان۔ یعنی اکھ خاتوٗن درٛایہِ، موج بیٚنہِ درٛایہِ وتہِ، یِم جوان، یِم نوجوان وتہِ پٮ۪ٹھ، یِم مرد حضرات وتہِ پٮ۪ٹھ بِہِتھ آسن، پتہٕ آسن یِمن غٲر محرمن کُن وٕچھان۔ یِمن وٕچھن والٮ۪ن کٔر لعنت رسول کریم صلی اللہ علیہ وسلم۔ والمنظور الیہ، بیٚیہِ تٔمِس تہِ لعنت ییٚمِس وٕچھُکھ۔ کیازِ؟ اتٮ۪ن چھُ مُراد، یہِ آسہِ تیٚلہِ بے پردٕ درٛامٕژ گرِ۔ ییٚمِس پردٕ کٔرِتھ آسہِ، تٔمِس کرن نہٕ لعنت۔ ییٚلہِ فرمووُکھ نہ، ییٚمِس کُن وٕچھنہٕ آو، تٔمِس تہِ لعنت۔ امیُک مطلب گوٚو، یہِ چھِ تمہِ آیہِ درٛامٕژ گرِ، غٲر چھِ أمِس وٕچھان۔ أمِس چھُ پردٕ تُلِتھ تھوٚمُت، یہِ چھِ بے پردٕ گرِ درٛامٕژ، امہِ پتہٕ چھِ أمِس لُکھ وٕچھان۔ امہِ ساتہٕ چھُ فرماوان، ییٚمِس وٕچھن وٲلِس تہِ لعنت، ییٚمِس کُن وٕچھنہٕ آو، تٔمِس تہِ چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ گوٚو 8۔ نمبر 9، لعن رسول اللہ صلی اللہ علیہ وسلم النامصة والمتنمصة، بُمہٕ کڑن واجہِ تہٕ بُمہٕ کڑناون واجہِ۔ یۄس خاتوٗن بیٚیِس بُمہٕ کڑِ، أمِس تہِ لعنت کران رسول کریم صلی اللہ علیہ، یۄس کڑنایہِ پانس بیٚیِس سۭتۍ بُمہٕ، أمِس تہِ لعنت۔ یِتھے پٲٹھۍ فرمووُکھ، یۄس نقلی مس پننِس مستس سۭتۍ جوڑِ، تٔمِس تہِ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ یُس خوشبو مٔتھِتھ، مُشُک مٔتھِتھ کوٗر گرِ نیرِ، أمِس تہِ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ یُس جسمس پٮ۪ٹھ شکلہٕ بنایہِ، تِم ٹیٹو وغیرہ بنایہِ جسمس پٮ۪ٹھ، چاہے مرد آسہِ یا خاتوٗن آسہِ، یِم جسمس پٮ۪ٹھ تِم شکلہٕ بناین، یِمن تہِ چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ اتھ منٛز یِن وۄنۍ، اتھ حُکمس منٛز یِن واریاہ چیٖز۔ اکھ گوٚو، أسۍ چھِ ونان کُنہِ ساتہٕ مٲنٛز، اَسہِ چھُ سُہ اکھ، کیٛاہ چھِ اتھ ونان پتہٕ کٲشِر پٲٹھۍ یاد تھوٚمُت، اگر کٲنٛسہِ ونو، "مٲنٛز کیٛازِ لٲجِتھ؟" دَپان، "یہِ چھِ کھٔژمٕژ جنتہٕ منٛز، یہِ چھِ کھٔژمٕژ۔" بہرحال، اکھ خاتوٗن ہیٚکہِ ہا مٲنٛز لٲگِتھ گرِ، ییٚمہِ ساتہٕ یہِ نٮ۪بر نیرِ، تِم اَتھٕ گٔژھۍ کھٔٹِتھ تیٚلہِ آسٕنۍ، تیٚلہِ چھُ اسلام اجازت۔ مگر سانیو کوریو تھوٚو نہٕ اَتھس تامٕے محدوٗد۔ سانہِ کورِ لاگن ہاف سلیوز، پتہٕ آسہِ یوٚتن تام مٲنٛز، تتھ تہِ چھِ لعنہ رسول اللہ صلی اللہ۔ تیٚلہِ چھُ لعنت کرُن رسول کریم صلی اللہ علیہ وسلم اتھ پٮ۪ٹھ۔ بیٚیہِ کٔرٕکھ لعنت کٔمِس پٮ۪ٹھ؟ علماء کرام چھِ لیکھان، یِم زن یِمن أتھۍ منٛز آز چھُ فیشنس اندر یِم چیٖز یِوان، أچھن وال نقلی لاگٕنۍ۔ آز چھُ تُہۍ دٔپِو نہ حظ، یہِ کتہِ آسہِ ہا تہٕ پتہٕ کرِ ہنس لعنت۔ آز چھِ یِم چیٖز تہِ یِوان کرنہٕ۔ آز چھُ سُہ نقلی لینس تہِ یِوان لاگنہٕ۔ اگر أکِس اَکہِ قٕسمٕچ أچھ چھِ، یہِ چھُ بیٛاکھ لینس پٮ۪ٹھٕ، أمِس گژھن نیٖجہِ أچھ باسنہِ۔ یعنی فیشنہٕ رٔتۍ۔ اکھ گٔیو ان البذاذة من الایمان۔ ترٛیٚیہِ لٹہِ فرمووُکھ مُسلمانو، سادگی چھو ایمان۔ سادگی کٔروٕ چھُٹی، ایمانس چھو یپٲرۍ چھُٹی۔ آز چھِ سۄ فیشن پرستی، حالانکہ یِمن سارنٕے چیٖزن پٮ۪ٹھ چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ چھُ نٔیِم چیٖز۔ دٔہِم چیٖز، صحیح مسلمس اندر، لعن اللہ من غیر الأرض۔ رسول کریم صلی اللہ علیہ وسلم کوٚر لعنت کٔمِس پٮ۪ٹھ؟ یُس زٔمیٖنُک نقشہٕ ڈالان چھُ، یُس بیر ڈالان چھُ، یُس بیرٕ ژوٗر کران چھُ، أمِس چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ اکھ گوٚو ییٚتِچ لعنت، بیٛاکھ گوٚو حدیث مبارکس اندر، ییٚمۍ اکھ ٲنٛٹ کٲنٛسہِ ہٕنٛز دُنیاہس منٛز کھیٚیہِ، قیامتس اندر ترٛایس ستن زٔمیٖنن بنایہِ گِنٛڈ تولہٕ، ستن زٔمیٖنن۔ امہِ پتہٕ ترٛایس ستوے زٔمیٖن یہِ گِنٛڈ تولہٕ نٲلۍ أمِس شخصس، ییٚمۍ اکھ ٲنٛٹ، شبرا، ییٚمۍ اکھ ٲنٛٹ دُنیاہس منٛز کٲنٛسہِ ہُنٛد زٔمیٖن کھیوٚمُت آسہِ۔ بہرحال ییٚتٮ۪ن آو لعن اللہ من غیر منار الارض، ییٚمۍ زٔمیٖنُک یہِ نقشہٕ، ییٚمۍ یہِ بونڈری ہُنٛد نقشہٕ ڈول، بیل لٲگۍ لٲگۍ، أمِس پٮ۪ٹھ چھُ لعنت کران رسول کریم صلی اللہ علیہ وسلم۔ بہرحال واریاہ چیٖز چھِ، واریاہ تِم گۄناہ چھِ یِمن پٮ۪ٹھ لعنت چھِ آمٕژ قرآنس اندر، یِمن پٮ۪ٹھ لعنت چھِ کٔرمٕژ رسول کریم صلی اللہ علیہ وسلم۔ ربِ کائنات دِیِن امہِ لعنتہٕ نِش نجات۔ بہرحال اگر أسۍ موٚٹۍ پٲٹھۍ بیٛاکھ اکھ چیٖز ونو، سُہ گوٚو لعنت اللہ علی الکاذبین۔ ربِ کائنات سٕنٛز لعنت چھِ کٕمن پٮ۪ٹھ؟ اپزیارٮ۪ن پٮ۪ٹھ۔ اپزیارٮ۪ن پٮ۪ٹھ تہِ چھِ ربِ کائنات سٕنٛز لعنت۔ اور اتھ اپزِس چھِ مختلف صوٗرتہٕ۔ اپزِس چھِ مختلف صوٗرتہٕ۔ اپُز چھُ اکھ گوٚو زبٲنۍ اپُز ونُن، بیٛاکھ گوٚو واریاہ چیٖز چھِ تِم یِم اپزِس پٮ۪ٹھ مبنی چھِ آسان۔ یِم تِم کار کرن، تِم کامہِ کرن، تِم چھِ لعنتٕکۍ مستحق سپدان۔ سُہ کیٛاہ گوٚو اپزِکۍ طریٖقہٕ؟ مثال ونہٕ بہٕ تۄہہِ، آز معاشرس اندر چھُ آز گوٚمُت عام۔ ڈرامہ آسن تۄہہِ وٕچھمٕتۍ۔ ییٚلہِ تۄہہِ ڈرامہ وٕچھمُت آسہِ، ییٚلہِ ڈرامہ ہاوان، کانٛہہ سیٖریل چھِ ہاوان، تَتھ چھُ لیکھِتھ آسان، "All the events, all the episodes in this serial are fictitious"، ہاں؟ یَتھ منٛز یہِ کیٛاہ سا چھُ، یہِ ہسا چھُ اَپُز، یہِ نہ سا چھُ پوٚز، اَپُز۔ اَتھ ڈرامہَس منٛز کیٛاہ چھُ آسان؟ اَکھ غٲر خاتوٗن چھُ آسان، پَتہٕ چھُ بیٛاکھ غٲر مرد آسان، تِمَن چھُ ڈرامہَس منٛز یِوان ہاونہٕ خاندار تہٕ خاندارِنۍ، یہِ چھُنہ اَپُز؟ لعنت اللہ علی الکاذبین، یِمن پٮ۪ٹھ چھُ، اپزیارٮ۪ن پٮ۪ٹھ چھُ ربِ کائنات سٕنٛز لعنت۔ اکھ گٔے تِم، اکھ گوٚو تِم ٲسۍ پرٛٲنۍ بناوان، بیٛاکھ گوٚو سٲنۍ نوجوان نسل چھِ أتھۍ پٮ۪ٹھ آز گٔمٕژ۔ آز چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ اَسہِ گرِ۔ بہٕ چھُس حٲران گژھان، بہٕ اوسُس یَوٕ یِمن وَتہِ پٮ۪ٹھ تہِ وَنان، مےٚ دوٚپُکھ، یہِ چھِ سۄ پریشٲنی آز اَسہِ ؤژھمٕژ ییٚتہِ۔ کیٛازِ بیکار گٔے نا زیادٕ، وۄنۍ گٔے بیکار۔ برونٛٹھ ٲس تھوڑا بہت کٲم محنت تہِ پٮ۪وان کَرٕنۍ، وۄنۍ آیہِ کٹر تہِ آیہِ، گٲڑۍ تہِ آیہِ، یورٕ گوٚو اورٕ آو 10 مِنٹَن منٛز اوٚن گاسہٕ بوٚد، پَتہٕ چھُ بیکار۔ گژھِ ہن سکوٗل، تورٕ کٔرِہَکھ سکوٗل بنٛد، وۄنۍ بیٖٹھۍ تہٕ وانہٕ پنٛجہِ پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھُ کَرُن؟ وۄنۍ آیہِ نا وانَس پٮ۪ٹھ تہِ تنٛگ، لٲگۍ پب جی وغیرہ باقٕے چیٖز، ژھُن پَنُن وقت برباد۔ ساروی کھۄتہٕ بوٚڑ زہر یُس، ساروی کھۄتہٕ بوٚڑ، اگر وٕچھِو، ییٚتہِ آسہِ نہٕ کانٛہہ مول سُہ یُس گرِ تُلہِ کُنہِ دۄہ زہر پوٗرِ، دَپٮ۪س، "گوٚبرا رَٹھ چےٚ، گوٚبرا رَٹھ زہر پیٖنٛژا کھےٚ"، چھا کانٛہہ؟ سُہ آسہِ نہٕ۔ مگر رۄبہٕ سُنٛد قسم، تَمہِ کھۄتہٕ بوٚڑ زہر چھُ یُس أسۍ موبایل بَچَس اَتھَس کٮ۪تھ چھُ۔ ہُمہِ زہر سۭتۍ چھِنہٕ سٲری مَران، یاد تھٲیزیو، یُس زہر کھیٚیہِ، تَمہِ زہر سۭتۍ چھِنہٕ سٲری مَران۔ تَمہِ زہر سۭتۍ یی کٲنٛسہِ اُلٹی واپَس تہِ یِیَس سورُے زہر بٔچِتھ ہیٚکہِ، مگر ییٚمہِ زہر سۭتۍ بَچوو نہٕ، أمۍ زہرن کوٚر ایٖمانس لٔنٛڈ۔ أمۍ زہرن کیٛاہ کوٚر؟ جوانس چھُنہٕ وۄنۍ أتھی یِوان۔ جوان چھِ لۄکٕٹۍ بچہِ، بہٕ کیٛاہ وَنہٕ وۄنۍ جوان، تۄہہِ چھُو باسان ییٚلہِ مےٚ جوان ووٚن، چھُ بوٚڑُے پہم شاید۔ لۄکٕٹۍ شُرۍ یپٲرۍ پکان، پتہٕ چھُ بیٚیِس وَنان، دَپان چھُس، "آز شوٚنٛگسٕے بہٕ 6 بجہِ۔ صُبحن شوٚنٛگسٕے بہٕ 6 بجہِ"، رٲتۍ راتس چھُ ہُشارے۔ رٲتۍ راتس چھُ ہُشارے آسان، کتھ پٮ۪ٹھ؟ موبایلس پٮ۪ٹھ۔ وۄنۍ آو بیٛاکھ، کیٛاہ چھِ یِمن چھُ باسان، یہِ تہِ شاید أسۍ چھِ کارِ خٲرٕے کران۔ لۄکٕٹۍ لۄکٕٹۍ شُرۍ وۄنۍ بناوان ڈرامہ۔ دربدر جوان، دربدر، یہِ چھُ وقتُک۔ اَسہِ اوس اکھ بچہ اکہِ دۄہ سکوٗل آسان، پتہٕ ییٚلہِ روٚٹ کٔمۍ تام اُستادن، دوٚپنس، "کیٛازِ اوسُکھ نہٕ؟ ژٕ کیٛازِ اوسُکھ نہٕ؟ ژےٚ چھُے کنہٕ پھٔڑی کرُن یا ژےٚ چھُکھ اٹس کھالُن؟" تٔمۍ ووٚنُس تورٕ، دوٚپنس، "نہ، میون مول أنۍ سُے کھوٚٹُن اٹس۔ کیٛازِ؟ بہٕ رُکووُس مٲلی، مےٚ دیُت نہٕ سکوٗل یِنہٕ۔" بہٕ اوسُس یِمن ونان، برابر چھُ سُہ، یِمن جوانن چھُنہٕ خطا۔ آز چھِ مٲلۍ چوبن لایق، یُس مول نہٕ أمِس شُرِس چھُنہٕ سزان۔ موبایل دیُت، کوٚر موبایل حوالہٕ، أمِس چھُ باسان تُجُن، مےٚ تُجُن تھپھ، پرواے چھُنہٕ۔ مگر یہِ بچہِ کٕمن چیٖزن چھُ پتہٕ، یہِ کِتھ پٲٹھۍ چھُ پنُن وقت برباد کران، یہِ کِتھ پٲٹھۍ چھُ پنُن ذہن برباد کران، یہِ کُنہِ چھُنہٕ اَسہِ فِکرِ تران۔ مگر وقت چھُ عنقریب، ربِ کائنات بچٲیِن۔ وقت چھُ پکان تیُتھ مسلمانو، اَسہِ ترِ پانے اکہِ دۄہ فِکرِ، مسلمان پچھتایہِ، دَپہِ، "واے، مےٚ کیٛازِ دِژاو نہٕ ہۄہے زہر أمِس؟" تمہِ زہر سۭتۍ ما آسہِ ہا یہِ پانے یوت مۄکلیومُت، مگر یُس زہر مےٚ أمِس میوٗٹھ زہر دیُت، امہِ زہر سۭتۍ ژھُن مےٚ أمۍ خاندانٕے تباہ۔ آز چھُ وقت پتہٕ سُہ تہِ مول موج چھُ پتہٕ پریشان گژھان، مگر وقت چھُ آسان گوٚمُت۔ پتہٕ چھُ وقت مۄکلیومُت آسان، پتہٕ چھُ یہِ بٕتھِ بٕتھِ دِوان، پتہٕ چھُ یہِ أکِس تہِ ونان، بیٚیِس تہِ ونان، "بچس کر نصیحت، بچس کر نصیحت۔" ییٚلہِ نہٕ مول گرِ پانہٕ نصیحت کرِ، لُکہٕ ہٕنٛز نصیحت چھنہٕ چلان۔ مےٚ ونیٛاو اوترٕ تہِ تۄہہِ، آز چھُنہٕ سُہ طاقتھٕے کٲنٛسہِ، بیٚیِس جوانس کیٛاہ ونہِ وتہِ پٮ۪ٹھ، دَپٮ۪س، "ژٕ چھُکھ غلطی کران"، سُہ چھُنہٕ طاقت کٲنٛسہِ۔ مگر أمِس مٲلِس اوس طاقت، أمِس مٲلِس چھُ یہِ ہن پتہ، ییٚمہِ ساتہٕ یہِ بدل، وٕچھِو، ییٚلہِ دُنیٲوی تعلیٖم اَسہِ ٲس آسان، ییٚمہِ ساتہٕ سکوٗل گژھُن اوس آسان، تَمہِ ساتہٕ ٲسۍ أسۍ وٕچھان، پرٛٮ۪تھ کانٛہہ بچہٕ چھُ سکوٗل گژھان، اگر کانٛہہ بچہٕ ہٹدرمی کرِ، أمِس چھُ مول لوڑ لاگان تہٕ سوزان چھُس۔ مگر یِم بنایہِ یُس آز کران چھِ سٲنۍ بچہٕ، یِمن چھُنہٕ مول سزان۔ کیازِ؟ أمِس چھُ باسان شاید چھُ یِہوٚے تفریح کران، یہِ چھُنہٕ گۄناہ، یہِ چھُنہٕ پنٕنۍ یہِ زندگی تباہ کران، أمِس چھُنہٕ یہِ باسنٕے، یہِ چھُنہٕ احساسٕے۔ ساروی کھۄتہٕ بٔڑ مُصیٖبت چھُ یُس نہٕ اَسہِ احساسٕے چھُ گژھان، یہِ چھُ بٔڑ مُصیٖبت۔ یُس نہٕ اَسہِ وُنہِ فِکرے چھُ تران، بچہٕ گٔے خراب۔ ییٚلہِ اَسہِ فِکرِ ترِ بچہٕ گٔے خراب، نٮ۪صٕف علاج گژھِ تٔتنٕے، پتہٕ چھُ نٮ۪صبٕے کرُن۔ نٮ۪صٕف علاج گوٚو فِکر گژھٕنۍ، احساس گژھُن، اہن سا غلطی چھِ۔ ییٚلہِ نہٕ احساسٕے آسہِ، اَمیُک مطلب گوٚو ضمیٖر چھُ مردٕ۔ اَمیُک مطلب گوٚو اِنسان چھُ أنٛدروٗنی مردٕ۔ أمِس چھُنہٕ وۄنۍ خیال روزان۔ ییٚلہِ نہٕ یہِ خیالٕے روٗد، وقت واتہِ مُسلمانن، اَسہِ آسہِ پریشٲنی ہُنٛد سامنہٕ کرُن۔ أسۍ چھِ بہرحال بے شُمار پریشٲنی چھِ، مگر یاد تھٲیزیو، ساروی کھۄتہٕ بٔڑ پریشٲنی چھِ پتہٕ آسان، ییٚمہِ ساتہٕ یہِ اولاد نافلک بنہِ، ییٚمہِ ساتہٕ یہِ اولاد اِنسانس اَمہِ دیٖنہٕ نِش ڈلیو، ییٚمہِ ساتہٕ یہِ پنُن اکھ گٔیو دیٖن۔ اَسہِ اوس نہٕ زیادٕ فِکر، أسۍ ٲسۍ تَمِچ کران، حالانکہ کران ٲس دیٖنچی فِکر۔ مگر بیٛاکھ گوٚو، أسۍ چھِ وَنان وۄنۍ دُنیٲوی اینگلہٕ۔ دُنیٲوی اینگلہٕ تہِ چھُ پَتہٕ مول موج پریشان گژھان، ییٚلہِ بَچہٕ دربٕدر چھُ۔ کم از کم اگر نہٕ دیٖنٕچ تہِ یی، حالانکہ بہٕ چھُس بیٚیہِ وَنان، آسٕنۍ گٔژھ دیٖنٕچ فِکر زیادٕ۔ مگر اگر نہٕ وۄنۍ دیٖنٕچ تہِ چھو، کم از کم کٔرِو یِہِنٛدِ دُنیاہٕچ فِکر۔ کم از کم سوٗنٛچِو، یِم چھِ تَتھ وَتہِ کُن گژھان، یِہُنٛد دُنیا تہِ گژھِ برباد۔ رۄبِ کائنات بچٲیِن، رۄبِ کائنات کٔرِن تمام جوانن حفاظت، تمام جوانن کٔرِن اصل ہدایت۔ مگر ذہنس منٛز تھٲیِو، کم از کم، کم از کم کٔرِو اَتھ موبایلَس پٮ۪ٹھ کنٹرول۔ اگر نہٕ موبایلَس پٮ۪ٹھ کنٹرول چھُ، اگر نہٕ موبایلَس پٮ۪ٹھ کنٹرول چھُ، اگر تُہۍ دۄہ راتھ تِمن ہیوٚک مسجدن منٛز تھٲیِوکھ تِمن اَتہِ وَنان، تھوڑا بہت چھُ پانہٕ کنٹرول کرُن۔ ممکن چھُ رۄبِ کائنات کرِ اَسہِ کامیٲبی عطا۔ تہٕ یِتھَے پٲٹھۍ بہرحال وقت چھُنہٕ تیوٗت کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم کوٚر لعنت أمۍ بیٚیِس أکِس شخصس پٮ۪ٹھ۔ فرمووُکھ، یُس شخص وَتہِ پٮ۪ٹھ پِشاب کرِ، یپٲرۍ لُکھ پکان آسن، سایہِ دار کُل آسہِ، لُکھ آسن بیٚہوان اَتٮ۪ن پِشاب، وَتن پٮ۪ٹھ ناپٲکی کرِ۔ مطلب کیٛاہ چھُ؟ مطلب چھُ یپٲرۍ لُکھ پکان آسن، اَتٮ۪ن کرِ تکلیف دہ چیٖز تھایہِ اَتٮ۪ن کانٛہہ، اَتٮ۪ن کرِ لُکن پریشٲنی۔ وَتہِ ٲسۍ لُکھ پکان، أمۍ کوٚر پِشاب، لُکھ پٔکۍ، تِمن آو بدبوٗ اَپٲرۍ۔ فرمووُکھ أمِس پٮ۪ٹھ تہِ رۄب سٕنٛز لعنت، یُس لُکن ہٕنٛز وَتھ سخ بنایہِ۔ وَتہِ چھُ، وَتھ چھُ کُنہِ جایہِ، بیٛاکھ شخصا آو، أمۍ ترٛوو ژھۄٹھ اَتھ پٮ۪ٹھ، أمۍ ترٛوو آب اَپٲرۍ، أمۍ کٔر تِژھ حرکات، اَپٲرۍ اوس کٲنٛسہِ پَکُن، مگر أمۍ ژھٕنِس وَتھٕے خراب۔ فرمووُکھ، لعنت اللہ، یِمن لوٗکن پٮ۪ٹھ تہِ چھُ لعنت۔ اَمیُک تہِ گژھِ خیال آسُن۔ وَتھ آسہِ کُنہِ جایہِ، تِمو آنچو منٛز چھُ نیران، آنچو منٛز چھُنہٕ آز تام درٛامُت، ییٚمِس رۄب، اَسہِ ووٚن گۄڈَے، رۄب چھُ الباسط، رۄب چھُ القابض، رۄبٕے چھُ برکت تہِ دِوان، رۄبٕے چھُ مالدار تہِ کران، رۄبٕے چھُ غریٖب تہِ کران۔ اگر رۄب کٲنٛسہِ مالدٲری یژھِ، اگر سُہ 2-2 فُٹ تہِ وَتہِ کُن یَلہٕ ژھٕنہِ، سُہ گژھِ نہٕ غریٖب۔ اگر رۄب کٲنٛسہِ غُربت یژھِ، اگر رۄب کٲنٛسہِ پریشٲنی مُقدرس تھایہِ، سُہ اگر سٲرٕے وَتھ تہِ پانس کُن گٔنٛڈِتھ نِیہِ، تَتہِ نیرٮ۪س نہٕ۔ یہِ گژھِ احساس اِنسانس آسُن، صرف چھُس یِژٕے ہن میلان، اگر وَتہٕ تنگ کرن، اگر وَتن پٮ۪ٹھ لُکن سختی أنِن، ذہنس منٛز گژھِ تھاوُن، لعنت چھُس کران رسول کریم صلی اللہ علیہ وسلم۔ اور مےٚ ووٚن گۄڈَے، رسول کریم سٕنٛز لعنت کرٕنۍ گوٚو، تِم چھِ بد دعا کران۔ اور ییٚمِس نبی رحمت صلی اللہ علیہ وسلم بد دعا کرِ، تٔمِس چھَنہٕ بچنٕچ جاے۔ لہذا چھِ کوٗشِش کرٕنۍ مُسلمانو، یِم واریاہ گۄناہ یِم اَسہِ ؤنۍ، یِمو گۄناہو نِش چھُ توبہٕ کرُن۔ أسۍ گژھو نہٕ کُنہِ قٕسمہٕ کِس لعنتس اندر گرفتار گژھٕنۍ۔ رۄبِ کائنات کٔرِن اَسہِ سارنٕے ہدایت، اَسہِ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا۔